وُچھان چھَس بہٕ سٲرسٕے اَندَر وُچھُن پرٛزلان سٲرسٕے بوٗزِتھ روٗزِتھ وُچھِ ہارَس بوٗزِتھ روٗزِتھ وُچھِ ہارَس گَرٕ چھُ یہِ تَسُنٛدُے بہٕ کۄس کٔشیٖر چھِ پنٛنہِ خوٗبصوٗرتی لِحاظ سٲرسٕے عالمَس منٛز مشہوٗر، مگر اَمہِ علاوٕ چھِ کٲشرِ زبانہِ منٛز بٔڑۍ بٔڑۍ شٲعر، بٔڑۍ بٔڑۍ وۄنمات یِمو پَنُن ناو ہمیشہِ سَرَس تھوٚمُت چھُ. یِموٕے منٛز چھِ اَکھ شاعرا سُہ ییٚمۍ کٲشِر زبانہِ ہُنٛد دٔسلاب کوٚر، ییٚمۍ کٲشِر زبانہِ ہُنٛد شروٗعات کٔر. اَمیُک مطلب گوٚو نہٕ زِ أمِس برونٛہہ کیٛاہ ٲس نہٕ کٲشِر زبانہِ منٛز کانٛہہ شٲعر یا کینٛہہ چھِنہٕ لیکھناوُن، بٔلکہِ چھِ کَتھ یہِ زِ أمۍ چھِ پَزنہٕ پٲٹھۍ کٲشِر شٲعری ہُنٛد آغاز کوٚرمُت. یہِ ناو چھُ وِیُد، یہِ ناو چھُ عیا، یہِ ناو چھُ مقبوٗل، بٔلکہِ ٲسۍتَن ہِک، سِکھ ٲسۍتَن، سٕہ ٲسۍتَن مُسلمان، سُہ ٲسۍتَن ہیوٚنٛد کُنہِ تہِ مذہبُک ٲسۍتَن، پرٛٮ۪تھ کٲنٛسہِ چھِ أمۍ سُنٛد ناو زیوِ پیٚتِس پٮ۪ٹھ تہٕ بیٚیہِ چھِ پرٛٮ۪تھ کانٛہہ أمۍ سُنٛد ناو عقیٖدت تہٕ احترام سان ہٮ۪وان. یہِ ناو چھُ لل دٮ۪د. لل دٮ۪د چھِ کٲشِر واریاہو ناوو سۭتۍ زانان. عرفہِ عامَس منٛز زیادٕ تر لُکھ چھِ أمِس لل دٮ۪دٕے وَنان، مگر مُختلِف مُسلمان چھِ أمِس لل عارِفا وَنان، ہِندوٗ دھرمٕکۍ چھِ أمِس لل ایشؤری وَنان. اَمہِ علاوٕ چھِ لل دٮ۪د بیٚیہِ تہِ ناوو سۭتۍ زاننہٕ یِوان، یِتھ پٲٹھۍ زَن أسۍ وٕچھو لل دٮ۪د تہِ چھِ یِمو منٛز اَکھ ناو. لل دٮ۪د مُتعلِق چھُ عام پٲٹھۍ قیاس آمُت کَرنہٕ، قیاس اگر اِنسان کوٗتاہ تہِ سوٗنٛچِتھ سَمجِتھ کَرِ، بہرحال قیاس چھُ قیاسٕے آسان. لوٗکو چھُ پنٛنہِ ذہن حِساب، پنٛنہِ تخیُل حِساب اندازٕ کوٚرمُت زِ لل دٮ۪د کَتھ سَنَس منٛز زامٕژ آسہِ، مگر پوٗرٕ پٲٹھۍ چھِنہٕ یہِ کُنہِ جایہِ نَنان زِ لل دٮ۪د کَتھ تٲریٖخَس پٮ۪ٹھ چھِ زامٕژ، پوٗرٕ پٲٹھۍ چھِنہٕ اَمیُک پاے کِہیٖنۍ. لل دٮ۪د مُتعلِق چھُ وَننہٕ یِوان، کینٛہہ چھِ وَنان زِ لل دٮ۪د ہَسا زایہِ 1330 عیٖسویَس منٛز، تہٕ کینٛہہ چھِ وَنان لل دٮ۪د ہَسا زایہِ 1435 عیٖسویَس منٛز، تہٕ کینٛہَن ہُنٛد وَنُن چھُ لل دٮ۪د زایہِ 1320 عیٖسویَس منٛز. مگر عام طور یَتھ لُکھ زیادٕ مانان چھِ، یَتھ پٮ۪ٹھ لُکھ زیادٕ اِتفاق کَران چھِ، سُہ چھُ یہِ زِ لل دٮ۪د زایہِ 1330 عیٖسویَس منٛز. نوٚو کٲشِر ادبُک تواریٖخ یُس چھُ تَتھ منٛز چھِ یہِ ہٲیِتھ زِ لل دٮ۪د زایہِ 1330 عیٖسویَس منٛز. مگر ییٚتٮ۪ن چھِ یہِ کَتھ ژیتَس تھاوٕنۍ زِ لل دٮ۪د کَتہِ زایہِ. لل دٮ۪د زایہِ أکِس برٛہمن گَرَس منٛز. لل دٮ۪د زایہِ أکِس برٛہمن گَرَس منٛز کَتھ جایہِ؟ تَتھ جایہِ چھُ ناو سیمپوٗر. سیمپوٗر چھُ پاپرَس نَکھ اَکھ گام. تٲریٖخ اوس 1330 عیٖسوی، جاے ٲس سیمپوٗر، تہٕ خانٛدان اوس برٛہمن خانٛدان، یُس زَن ساروی کھۄتہٕ اَپَر کاسٹ تھٔز ذات ماننہٕ چھِ یِوان ہِندُیزمَس منٛز. وَننہٕ چھِ یِوان زِ لل دٮ۪د ییٚمہِ ساتہٕ لۄکٕٹ ٲس، یہِ ٲس باقیو کورِ نِش مُختلِف. عام طور پر چھِ لۄکٕٹۍ بَچہِ گِنٛدنَس درٛوٚکنَس کُن زیادٕ کَران، تِہُنٛد یُس تَوجوٗ آسان چھِ تٔمِس زیادٕ پَسنٛد چھِ کَران، تِم چھِ گِنٛدُن درٛوٚکُن پَسنٛد کَران. مگر لل دٮ۪د ٲس یِمو نِش مُختلِف، یہِ ٲس نہٕ زیادٕ گِنٛدنَس درٛوٚکنَس لَرِ لور کینٛہہ، بٔلکہِ ٲس یہِ بِدوٗن روٗزِتھ، تَنہِ تَنہا روٗزِتھ سونٛچان روزان. وَننہٕ چھِ یِوان زِ لل دٮ۪د مُتعلِق ہَسا چھِ یہِ کَتھ عیان زِ لل دٮ۪د ٲس نہٕ باقٕیَن کورٮ۪ن ہٕنٛدۍ پٲٹھۍ کینٛہہ، بٔلکہِ لل دٮ۪د ٲس بِن بدوٗن روٗزِتھ دَیہِ سٕنٛز عبادت کَران، دَیَس مُتعلِق سونٛچان، آسمان زٔمیٖن یِمَن مُختلِف چیٖزَن مُتعلِق ٲس سُہ سونٛچان روزان. اَمہِ پَتہٕ چھِ یِوان وَننہٕ زِ تَتھ دورَس منٛز یُس مُروجہ تعلیٖم ٲس، یعنی ییٚمہِ تعلیٖم ہُنٛد رِواج اوس، باضٲبطہٕ پٲٹھۍ آیہِ لل دٮ۪د سُہ تعلیٖم دِنہٕ. اَکثر بیشتَر چھِ لوٗکَن یہِ غلط فہمی، اَکثر بیشتَر چھِ أڑۍ وَنان یہِ زِ لل دٮ۪د ٲس اَن پَڑھ، مگر یہِ چھُ پوٗرٕ پٲٹھۍ غلط، تِکیٛازِ لل دٮ۪د ہِنٛز شٲعری سۭتۍ، لل دٮ۪د ہِنٛدِ فِکرِ سۭتۍ، لل دٮ۪د ہِنٛز یُس زَن سُہ روٗحٲنیت چھِ، تِمو ساروی چیٖزو سۭتۍ چھِ یہِ کَتھ عیان سَپدان زِ لل دٮ۪د اوس پٔرمٕژ لیچھمٕژ، بٔلکہِ باضٲبطہٕ پٲٹھۍ ٲس یہِ پٔریٖنہٕ، تِکیٛازِ اَمہِ کَتھِ ہُنٛد باس چھِ تَمہِ ساتہٕ تہِ میلان ییٚلہِ أسۍ وٕچھان چھِ لل دٮ۪د چھِ پَرنٲومٕژ سِدٕ مول چھِ أمِس وۄستاد اوسمُت، سِدٕ مول چھِ أمۍ سٕنٛدِس وۄستادَس اوسمُت ناو، ییٚمہِ پَرنٲومٕژ چھِ تٔمِس چھِ سِدٕ مول یا سِدٕ بوے تہِ چھِ تٔمِس وَنان کٲشرِس منٛز، سِدٕ مول چھِ أمۍ سُنٛد وۄستاد اوسمُت. تَمہِ وقتٕچ یُس مُروجہ تعلیٖم اوس، ییٚمہِ تعلیٖم ہُنٛد رِواج اوس، سُہ آیہِ أمِس سٲرٕے دِنہٕ. ییٚتٮ۪تھ چھِ یہِ کَتھ تہِ یاد تھاوٕنۍ زِ لل دٮ۪د یۄس ٲس لۄکچہِ وٲنٛسہِ منٛزٕے آو أمِس خاندَر کَرنہٕ، رِواجی اوس تَمہِ ساتَن سُے، تَمہِ ساتَن ٲسۍ کورِ لۄکچہِ وٲنٛسہِ منٛز خاندَر کَران، أمِس تہِ آو لۄکچہِ وٲنٛسہِ منٛز خاندَر کَرنہٕ. مگر
افسوسک مقام چھ یہ زِ لل دید یت گھرس مز خاندر کرن آو تم اس امس رنگ رنگ ازا دیوان تم اس امس تکلیف دیوان بلکہ ون چھ یوان یس امس ہش موج اس ست اس وریا ولٹ یس امس خاندار اس ست اس وول ست اس دماغی ٹھیک کی ست اس امس رنگ رنگ عذاب دیوان ام علاوہ چھ یہ کتھ یوان ون یس امس ہیر باب اس سو اس امس وریا پیار کران تم اس لل دید وریا خوش کران تم اس اس امس ستن کا سہ بیت یا باقی یم تہ مختلف ہم امس عذاب اس دیوان سہ اس نہ امس عذاب اگر دیوان کہین دپان چھ یہ اخ کشس مز بازت مت اخ بننے یوان زِ لل دید ہسا اس بتس مز بازت پٹھن تات چھ ونان اس نلوٹ کشس پٹھ نلوٹ نلوٹ مطلب گو یہ سبز رنگا کنی آسا یہ کنی ہسا اس بتس تل یوان تھاون پٹھ اس مز ہش موج بت پھلا شیران سارنی گرکن بچن اس باسان زِ للہ ہند بان چھ ارت برت ات مز چھ ساری کھت زیادہ بت یہ ساری کھت زیادہ کھیوان یا بت یا کیا آسان تمن دون تم دیوان تو بہرحال مگر ثکہ اس نہ کت سہ کی بلکہ اس کت یہ زِ لل دید اس ہمیشہ پھاک لگا و اگر لل دید کن ساتن ات بار متعلق ات بارس متعلق اعتراض کران تہ اس سہ امی آئی کران کی تمس اس نہ باقین کورین ہند پٹ یا باقین زنن ہند پٹ ون وقل کی سہ اس ڈیکس گین کرت کت کران کی بلکہ سہ شاعران انداز مز ون کیا ہنڈ مرتن یا مرتن کٹ لل نلوٹ ثل نو زا اگر سنس گھرس مز بڑ بڑ پکوان ان بزان ہنڈ ون داندس بت آسان لکٹ جوان اگر سہ سہ مارن یا بوڑ بار وازوان لگ سنس گھرس مز توپت تسا آس میں یہ نلوٹ بتس تل یم سا ثل نا کہین دپان اکہ دہ ہسا یہ کت تہ ون یم یاربل کاکن امس آس یاربل کاکنہ گئی تم ویس یم آب ان وز سا برہم زمانس مز اس نا یہ ازکس سسٹم کی زی آز چھ نلکہ فٹنگ باقی چیز سانین گھرن مز تات وقتس مز آس سانہ کور سانہ زنہ گسان یاربلن پیٹ یعنی دریاب بٹس پیٹ تم پتن آس تم تتہ انان آب تو پتہ گھر واتن تو یم امس یاربل کاکنہ آس تم اس امس ونان دپان اس للہ اس آز وازوان گھر تم آس نئی نئی نیامژ کھیمس نئی نئی پکوان آس بنیامت مگر لل دید چھ ون ہنڈ مرتن یا کٹ لل نلوٹ ثل نو زا ام علاوہ یہ کت یاد تھاون زِ لل دید یہ اس کران کام یم ساتن امس مطلب یہ بناون اس مطلب یہ بت اس تھاون یا ات تل اس نلوٹ تھاون یہ اس کران کام ام پتن یہ اس باضابطہ پاٹھ پنن یہ کنی اس نلوٹ اس یہ چھلان پتہ اس بی بانس مز تھاوان یہ اس نا ہش ماج ون کہین ہے ثکاز مے ہو تھومت ثکاز یہ تھومت یہ عام طور پر اس آز گھر مز وچان ہش ماج سن لڑائی آسان مگر امس اس نا یہ باقین زنین ہند پٹ وان وقل کی یہ اس ڈیکس گین کرت کت کران کی بلکہ اس ہمیشہ کام کران یہ اس یسان زی لڑائی گھنہ گھن یہ اس مختلف ذہن چ باقیو کوریو نش اس امس ذہن مختلف اچھا ام پتن چھ گسان کام دپان اکہ دہ سا اس امس ہیر باب سہ اس بت چھلنے کی غرض کن کیا اس یاربل کن کران ات وچ ام کی کور کی امس یاربل کاکن آس یمو وچ ون للہ ہند نلوٹ گمو مار بتس تل نلوٹ گمو یم کیا ون یہ ام ون دپ امس باسیو زِ بہ وچ یہ کر بہ سروے یم کیا ون نلوٹ امس اس نا بزاتی اس نا یہ آشنا ام کتھ نش کہین امس پتہ کہین زِ لل دید چھ بتس تل نلوٹ تھاوان ام پتن چھ گھر واتان یتھ یہ گھر واتان چھ یہ وچھان سارن یل بت شیران چھ ام پتن للہ ہند بانہ یہ ساروی کھت برت آسان یہ کران کام یہ نزدیک گسان یہ تلان بت پہ تھوت اتہ وچان تل یہ کن لل دید وتان تو ثلان مگر امس گسان یہ پور پاٹھ ثبوت ملان ام کتھ زی واقعی امس ات کن تل تھاوان ام علاوہ ون نمو ام سز خاندار سز کت خاندار کوتا وول اس دپان خاندارس متعلق واریاہ دلیل آمت من دپان اس امس خاندار اس سہ اس وول سہ اس دماغی ٹھیک کہین مثال کے طور پر اکہ دہ گئی لل دید گئی کام سہ گئی یاربل تم ون تور آب نوٹ پکان اس تو اس سن خاندار سہ بیوٹھ أکس جائے ثائے ژور ام پتن کر تم کام کی ون تم تل ریوز ریوز ون لکٹس کنہ پھلس کی ون نسا تمس اس لور چونکہ ام مختلف مت ات متعلق ہیکو نس پور پاٹھ ونت کہین تو بہرحال ام پتن یہ ریوز تلان تو یہ لگاوان امس نٹس یتھے امس نٹس لگاوان دپان نوٹ چھ پھٹان مگر آب چھ وس پیوان کہین بلکہ امس پھکس پیٹھ استاد روزان یہ سات کھڑا روزان اتھے پاٹھ ام پتہ لل دید گھر واتان پتہ گھر ماندہ یم تمس ژھر بان آسان تم ساری ژھر بان بران تو ام پتن امس آبن ہران سہ تلان تو سہ دان درت یت جائے یہ آب رس یہ درس یہ دان تک سے باضابطہ پاٹھ اک تالاب آمت آز بنان تک ون لل تراک سہ ونکس تہ موجود تو ونک مقصد چھ میون یہ
زِ لل دید متعلق امہ علاوہ تہ بیٚیہِ واریاہ کتھٕ مثال کے طور پر یہ چھ یوان وننہٕ زِ لل دید چونکہ ژۄدہمہِ صدی ہنٛز شٲعری ژۄدہمہِ صدی منٛز چھ یوان وننہٕ زِ ژۄدہمہِ صدی منٛز ہسا آو یور اکھ بوٚڑ بار روحنی بُزرگ اکھ ییٚمِس ونان چھِ میٖر سید علی ہمدانی شاہ ہمدان ناو سۭتۍ یُس عرف عامس منٛز مشہوٗر چھِ تٔمِس متعلق تہِ چھِ اکھ بٔڑ بار اکھ کہانی امہِ سۭتۍ وابستہٕ دپان لل دید یُس ہسا ٲس یہِ ہسا ٲس ننٛگے نژان یہِ چھِ بَڑٕ المیہ لُکھ چھِ وَنان لل دید ہسا ٲس ننٛگے نژان چوٗنٛکہِ تٔمۍ چھُ اکھ شاہ پَنُن اکھ واکھ ووٚنمُت تٔمۍ سٕنٛدِس لل دید ہِنٛدِس کلامَس چھُ واکھ وَنان یہِ چھُ ژورَن مِصرَن ہُنٛد تہِ آسان یہِ ہیٚکہِ ٲٹھَن ہُنٛد تہِ ٲسِتھ تٔمۍ چھُ ووٚنمُت گۄرَن دوٚپنَم کُنُے وَژُن نیٚبرٕ دوٚپنَم اَندَر اَژُن سُے مےٚ لَلہِ گوٚو واکھ تہٕ وَژُن تَوَے ہیوٚتُم ننٛگے نَژُن اَتھ مُتعلِق یِم تہِ بٔڑۍ بار سٲنۍ مورِک چھِ یِم زِ سٲنۍ نقاد چھِ یا یِم تہِ بٔڑۍ بار شٲعر چھِ تِم چھِ ییٚمہِ کَتھِ ہُنٛد پوٗرٕ پٲٹھۍ یہِ مطلب کَتھ أسۍ وَنان ییٚمہِ کَتھِ ہُنٛد باس دِوان زِ لل دید ہسا ٲس نہٕ ننٛگے نَژان کِہیٖنۍ بٔلکہِ أمۍ سُنٛد مقصد چھِ اَتھ بَدل بَنُن یہِ چھُ وَنان زِ ییٚلہِ ہسا بہٕ پَنٕنِس دَیَس ییٚلہِ ہسا بہٕ پَنٕنِس بھگوانَس سۭتۍ پوٗرٕ پٲٹھۍ رَلییَس پَتہٕ نَسا روٗد نہٕ اَسہِ درمیان پَردٕ کٕہٕنۍ بٔلکہِ یہِ کَتھ وَنٕنۍ چھِ غلط اَتھ مُتعلِق چھِ بِملا رینا تہِ پَنٕنہِ کِتابہِ منٛز لیکھان سُہ چھُ وَنان دَپان چھِ یوٗت ہسا آز باضٲبطہٕ پٲٹھۍ اگر تُہۍ وٕچھِو باضٲبطہٕ پٲٹھۍ ہسا آے چِتر بَناونہٕ أمِکۍ یعنی شکل آیہِ بَناونہٕ تصویٖر آیہِ بَناونہٕ مُصبیٖرو بَنایہِ تصویٖر تَتھ منٛز ہٲوٕکھ لل دید ننٛگے یہِ چھُ اَفسوٗسُک مقام لل دید ٲس نہٕ تٔمِس اوس برابر سوشَل سینٕس تٔمِس اوس پوٗرٕ پٲٹھۍ سمٲجی دٮ۪ماغ مطلب سونٛچ زِ یہِ اَصٕل کیٛاہ گوٚو تہٕ خراب کیٛاہ گوٚو سُہ کیٛاہ ہیٚکہِ ہا ننٛگے ٲسِتھ سُہ اوس باقٕیَن لوٗکَن وَنان زِ اَصٕل تہٕ خراب کیٛاہ گوٚو تٔمے لُکھ سَمجٲے دُنیِہُک طٔریٖقَے کار سۄ گٔے سۄے شٲعر ییٚمۍ ووٚن آمہِ پَنہٕ سٔدرَس ناوِ چھَس لَمان کَتہِ بوزِ دَیہِ میون مےٚ تہِ دِی تار ٹاکٮ۪ن پوٗنۍ زَن شَمان زوٗ چھُم برٛمان گَر گژھا سُہ چھِ شٲعر شٲعر ییٚمۍ ووٚن آیَس وَتے گٔیَس نہٕ وَتے سُمَن سۄتھِ منٛز لوٗسُم دۄہ چَندَس وٕچھُم تہٕ ہار نَتے اَتھٕ ناوٕ تارَس دِم کیٛاہ بو ییٚمِس پوٗرٕ پٲٹھۍ زین اوس گرٛٹہٕ چھِ یہِ پھیران زیرے زیرے اوکھٕے زانے گرٛٹُک ژھل گرٛٹہٕ ییٚلہِ پھیرے زٲوِل نیرے گوٚہ واتہِ پانے گرٛٹہٕ بَل اَمہِ علاوٕ شِو چھِ یہِ تھلہِ تھلہِ روزان موزان ہیوٚن تٔمۍ مُسلمان ترُکھَے چھُ پَنُن پان پرٛزناو سوے چھِ صٲبو زٲنۍ زان یہِ اوس یژھان بایی چار یہِ ٲس یژھان سَمسار مِلسار یکجیٖتی یَتھ أسۍ وَنان چھِ زِ أمۍ چھُ ووٚنمُت واریاہ دٔبۍ چھِ أمۍ سٕنٛدۍ مِثال کے عام طور پٲٹھۍ یِمن چھِ کَہَن گاو رٔمٕژ اَدٕ ماراوے کَہَن گاو یہِ اوس وَنان ہِندوٗ مُسلِم سِکھ عیٖسٲے یہِ تہِ اَتھ مذہب چھِ یِمن سارنٕیَس منٛز گژھِ اِنسٲنیت آسٕنۍ یِم گژھن یِکوَٹہٕ مِلِتھ جُلِتھ زِندگی گُزارٕنۍ بہرحال کَتھ چھِ مےٚ یہِ وَنٕنۍ زِ شاہ ہمدان ییٚمہِ ساتہٕ کٔشیٖر منٛز آو یہِ چھُ یِوان وَننہٕ زِ ییٚمہِ ساتہٕ سُہ شاہ ہمدان کٔشیٖر منٛز آو پَتہٕ ہسا ٲس لل دید ننٛگے نَژان یہِ چھُ لُکَن ہُنٛد وَنُن چھُ مِتھ اَتھ پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ بروٗس کٔرِتھ کِہیٖنۍ بہرحال تہٕ پَتہٕ ہسا ییٚمہِ ساتہٕ شاہ ہمدان اور آو أمۍ ووٚن یہِ مَرٕد آو یوٗرۍ مَرٕد آو یوٗرۍ یعنی ییٖتِس کالَس اوس تٔمِس مَرٕد باسیومُت کٕہٕنۍ سُہ اوس روٗحٲنی بُزرگ تھوٚد بار بَڑِ پایُک اولیا تہٕ وَننہٕ چھُ یِوان زِ اَمہِ پَتہٕ ہسا تُج یِم دور تہٕ یہِ وٲژ باضٲبطہٕ پٲٹھۍ گۄڈٕ أکِس وٲنِس نِش تٔمۍ دِژ نہٕ جاے چھُپنہٕ خٲطرٕ کینٛہہ پَتہٕ وٲژَن یہِ اَمہِ پَتہٕ کاندرَس نِش کاندُر اوس تُنٛدُر چَلان سُہ اوس دَزان تہٕ أمۍ تُج تہٕ لَگٲوٕن وۄٹھ أتھۍ منٛز اَمہِ پَتہٕ چھِ وَنان زِ کاندرَس باسیٚو زِ شوٹھَس کھوٚت قتل مَتھِ یہِ چھُ کَران کٲم یہِ چھُ لَگاوان اَتھ پٮ۪ٹھ ٹھانٛڈ زِ پیوٗنٛت کھنٛڈ گٔژھِتھ چھِ سونٛچان یہِ واسہِ سوٗر گٔمٕژ وٕچھے نہٕ پرٛابلِم کِہیٖنۍ وٕچھے نہٕ مےٚ کُنہِ چیٖزُک خطرٕ کِہیٖنۍ یہِ چھُ ٹھانٛڈ تُلان تھوٚد دَپان اَتہِ ہَسا چھِ نیران لل دید جامہٕ پٲرٲوِتھ تٔمِس چھِ آسان جنتُک جامہٕ لٲگِتھ یِم چھِ کَتھ أمِس مُتعلِق تٔمۍ وَرٲے تہِ چھِ واریاہ مٮ۪تھ اَتھ بارَس منٛز بہرحال وَننُک مقصد چھِ میون یہِ زِ أسۍ چھِ وٕچھان لل دید ہِنٛز شٲعری ییٚمہِ ساتہٕ کَتھ چھِ کَران لل دید ہِنٛدٮ۪ن واکھَن ہٕنٛز ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کَران اَسہِ چھِ یہِ کَتھ ژٮ۪تَس پٮ۪وان اَسہِ چھِ یہِ کَتھ یِوان سَمٕجھ زِ لل دید کۭژاہ تھٔز شٲعر چھِ ٲسۍمٕتۍ اَمہِ ساتَن چھِ یہِ کَتھ تہِ اَسہِ یاد تھاوٕنۍ زِ ژۄدہمہِ صٔدی منٛز اوس أمِس بیٛاکھ کَنٹٮ۪مرٔری پویِٹ یعنی ییٚمِس وَنو أسۍ ہم اَثر شٲعر اَکی وقتٕکۍ شٲعر تٔمِس چھِ أسۍ وَنان شیخ العالم شیخ العالم اوس أمِس کَنٹٮ۪مرٔری پویِٹ یعنی یِم ٲسۍ ہم اَثر شٲعر پانہٕ ؤنۍ اَکی شٲعری اِوٕن یہِ چھِ یِوان وَننہٕ زِ لل دید ہَسا چھِ شیخ العالمَس دۄد دیُتمُت لل شیخ العالم ییٚمہِ ساتہٕ پنٛنہِ ماجہِ ہُنٛد دۄد اوس چٮ۪وٲنی پَتہٕ آے یَپٲرۍ لل دید تٔمۍ ووٚننَس دوٚپنَس چَمالہِ چھِ زَنہٕ ییٚلہِ منٛدچھو چَنہٕ کَتھ چھُکھ منٛدچھان تہٕ اَمہِ پَتہٕ چھِ لل دید أمِس دۄد دِوان وۄنۍ وَنو یہِ کَتھ تہِ ہَسا چھِ اَپُز مگر شیخ العالم چھِ باضٲبطہٕ پٲٹھۍ اَمہِ کَتھِ ہُنٛد تصدیٖق پنٛنہِ شٲعری منٛز کَران سُہ چھُ وَنان تَس پَدمَن پورِ چے لَلے پَدمَن پورِ اوسُکھ لل دید خاندَر کوٚرمُت سِمپور زاے سٮ۪مپور زایہِ سُہ تہٕ پَدمَن پورِ اوسُکھ تٔمِس خاندَر کوٚرمُت سُہ چھُ وَنان تَس پَدمَن پورِ چے لَلے یِم گلہِ گلے اَمرِت چٮ۪و سۄے سٲنۍ اوتال وَے تِتھ مےٚ وَردِ تَم دٮ۪و یعنی بہٕ ہَسا چانونَس پَدمَن پورچہِ لل دیدِ دۄد تہٕ سُہ ہَسا چھُس بہٕ بٔڑ بار اوتار اکھ
تو بہ سا یسان مت گھن تم گن پید سپدن گو امہ کت ہن اعتراف شیخ العالم تر لل دید اک برگزیر شخصیت لل دید اک اوتار لل دید اک بڑ بار گنہ مت امہ علاوہ یہ کت تاؤن یاد زل دید متعلق عام طور پر قیاس آمت کر لکھ مختلف طریقوں پیش کر قالینس پہ بہن ول لکھ تم پنہ آئی دلیل ونان کاندروانس پہ بہن ول دلیل پنہ آئی ونان کانل کام کرن ول پنہ آئی ونان یا باقی تم مختلف کارن ہند لکھ تم پنہ آئی لل دید ہند دلیل ونان تو مگر ژھٹین لفظن مز یہ کت یاد تاؤن زل دید سر لکن عقیدت لل دید ہند لکن احترام لل دید ہن شاعری پہ لکھ اثر انداز سپدمت تو یہ تاؤن یاد زل دید ہند شاعری سان خطر مشل راہ اخ سو وقت یا یت پہ عمل کرت کن خاص مقامس تان واتو لل دید زیادہ پہمت پنہ شاعری مز بائی بنتس پہ زور دیتمت زہ ہسا پز نا پانو دورر پید کر پن پانو مساوات کرن تو بیم زیادہ پہمت سیلف ریلائزیشن یت انگریزی پہ ون یعنی پن پان پرزن پن پان پرخا آیا بہ دنیا مز آس مے کورا حاصل کن کی مے سورگس مز گھن تر سورگ خطر مے دنیا مز تیار کورمت کن کہین یہ زیادہ دان ات پہ زور زنسان سا پزہ پن پان باضابطہ پہ پرزن ام پہ لل دید متعلق بیے تم سندس آخری وقت متعلق ون لل دید اس گڈنت ون سا امس خاندر کرنا آو پہ سا یم سات وریو کروٹ پیو تم پتہ پتہ پن گھر بار تراوان یہ سا پھیران نجدن مز یعنی یہ سا جنگلن مز پھیران مختلف علاقوں مز پھیران یہ سا چھن کن جائے بیہوان پتہ کہین تو بہرحال آخری ایام کس بارس مز ون لل دید سا گئی اڑ ونان لل دید سا گئی تروہ شیت تو ژوی شیت عیسوی مز رحمت حق تروہ شیت تو ژوی شیت عیسوی مز گئی لل دید رحمت حق وہ سوال پوچھ سپدان زل دید تم سات گزرے تو پتہ کت گئی سایا دفن کر تم سن کیا انتم سنسکار یا باقی چیز آئے کر مگر یہ کت تاؤن تتہ لل دید ہندس آخری متعلق مورخ لیکھان یم زن سن نقاد بڑ بار شاعر یا بڑ بار سروے باضابطہ پہ ات متعلق کرمو زن پن تھیسس لیچمت تم لیکھان زل دید ہسا گئی لاسٹس نور برہ بنت غبئی اڑ ونان لل دید ہسا یج پار مسجد نش دفن تو مختلف رائے مگر یہ بیسکلی پائے کنسی زل دید